ناظرین شاکین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ خوشی ہٕنٛز کتھ زِ آز چھِ أسۍ تتھ زٔمیٖنس پٮ۪ٹھ یُس زن علمُک، ادبُک، مہمان نوٲزی ہُنٛد اکھ گڑھ اکھ چھُ، یتھ زن أسۍ ونان چھِ ضلع بانڈی پورہ۔ آز چھُ سون ٹیٖم، گفٹ آف صوفیتُک ٹیٖم، مدثر صٲبس، آفاق احمد ناچار صٲب، بیٚیہِ تہِ چھِ کینٛہہ سٲنۍ یِم اَسہِ سۭتۍ پکن وٲلۍ چھِ، یتھ حیات نبی صوفیہ موٗمٮ۪نٛٹ کِس ٹیٖمس پکن وٲلۍ چھِ۔ أسۍ چھِ آز آمٕتۍ أکِس تتھ جایہِ یتھ اکہِ سایڈٕ ہرمۄکھ چھُ تہٕ بیٚیہِ سایڈٕ چھُ شوقہٕ باب صٲب۔ أتھۍ درمیان چھُ اکھ گام اکھ، یتھ ونان چھِ سملر۔ سملر چھُ سُہ گام یُس بانڈی پورہ پٮ۪ٹھ کم سے کم 7 یا 5 یا 7 کلوٗمیٹر دوٗری پٮ۪ٹھ واقع آسہِ۔ ییٚتہِ چھُ سانہِ تصوفُک، سانہِ صوفیتُک اکھ تھدِ پایُک بُزرگ اکھ اوسمُت، یِمن زن ناو اوس گُل صٲب۔ المعروف ٲسۍ یِم لیکھان یِم گُل چھان۔ یِہٕنٛزِ شٲعری ہٕنٛز کِتاب یۄس زن اسہِ برونٛٹھ کُن آیہِ، سۄ چھِ نَیہِ ہُنٛد سوز۔ اتھ نَیہِ ہٕنٛدِس سوزس منٛز چھُ واریاہن نۄقطن ہٕنٛز زانکٲری حضرت فقیٖر گُل صٲبن دِژمٕژ اور ویژھنومُت چھُکھ تصوف چھُ کیٛاہ، اور یۄس یہِ وجوٗدٕچ نَے چھِ، اتھ نَیہِ منٛز یِم سوز چھِ، یِم سوز چھِ کیٛاہ۔ اور کُنہِ جایہِ چھُ یِمو معراجٕچ ذِکِر تہِ کٔرمٕژ، کُنہِ جایہِ چھِ یِمو اسمِ اعظمٕچ ذِکِر تہِ کٔرمٕژ، اور سٮ۪ٹھاہ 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 تھزرُک مُقام چھُ یِمن حٲصِل اوسمُت، مگر بدقسمتی سان چھُنہٕ بازرس منٛز یِہُنٛد کلام موٗجوٗد کینٛہہ۔ ماشاء اللہ، اَسہِ دیُت اللہ تعالیٰ ہن توفیٖق زِ أسۍ وٲتۍ سملر کِس یتھ گامس منٛز، تاکہِ أسۍ زانو یِہنٛدِس بارس منٛز پوٗرٕ واقفیت یۄس تہِ یی اَسہِ تِہنٛدِس فرزندس نِش، یِمن زن غلام نبی صٲب ناو چھُ۔ تِم ونن اَسہِ کینٛژھِ کالہِ پتہٕ جُڑن مےٚ سۭتۍ تِم۔ فی الحال بہٕ ظفر احمد بٹ وِد یُس میون ٹیٖم مدثر احمد بٹ صٲب چھِ یا آفاق صٲب چھِ، چھِ وٕنکیٚس روضہ شریف یُس مرقد چھُ گُلچھان صٲبُن، تتھ جایہِ أسۍ واقع، یتھ مےٚ ووٚن اوٚتامَتھ کہِ اکہِ سایڈٕ چھُ یتھ ہرمۄکھُک پہاڑ یورٕ کہِ نظرِ تل گژھان، اور یپٲرۍ میانہِ برونٛٹھمہِ سایڈٕ چھُ حضرت شوقہٕ باب صٲب، یِم زن طٲلبو منٛز ٲسۍ حضرت شیخ حمزہ مخدومی رحمتہ اللہ علیہ صٲبٕنۍ۔ اور یۄس یہِ کِتاب چھےٚ مےٚ اَتھَس کٮ۪تھ، نَیہِ ہِنٛدۍ سوز، یہِ چھِ دۄن ترٛٮ۪ن حِصَن منٛز، اور انشاء اللہ الرحمن، انشاء اللہ الرحمن، یِنہٕ وٲلِس وقتَس منٛز گژھِ یہِ باضٲبطہٕ طور، انشاء اللہ، اگرے رۄبَن یوٚژھ اور منشہِ الہی اوس، باضٲبطہٕ طور گژھِ یہِ بازرَس منٛز، یہِ حظ، سو ترٛاوو أسۍ یہِ۔ اور یِمن چھِ بیٛاکھ اکھ کِتاب اکھ تہِ بنان، یۄس زن کمپلیٖٹ شٲعری ہٕنٛدِس بُنیادس پٮ۪ٹھ یِہٕنٛز سۄ کِتاب چھِ کُلیاتِ گُل صٲب چھان۔ سۄ تہِ چھِ انشاء اللہ الرحمن یِمن تیار گژھان۔ تتھ منٛز تہِ آسہِ حیات نبی صوفیہ موٗمٮ۪نٛٹُک یِمن سۭتۍ پوٗرٕ سپورٹ سۭتۍ سۭتۍ۔ اور یہِ برونٛٹھ پکناونہٕ برونٛٹھ، یۄس یہِ اَسہِ سٲنۍ یہِ ڈاکومٮ۪نٛٹری چھِ، یہِ برونٛٹھ پکناونہٕ برونٛٹھ کرٕ بہٕ یِہنٛدِس فرزند، یِم زن غلام نبی چھان صٲب، یِم یِہنٛدۍ فرزند ٲسۍ گُل چھان صٲبٕنۍ، تِمن رِکویسٹ زِ تِم یِن کیمراہَس برونٛٹھ کُن، تاکہِ تِم کرن یِہنٛدِس، یِم اَسہِ گُل چھان صٲب چھِ، یِہنٛدِس بارس منٛز سوانح حیات تۄہہِ برونٛٹھ کنہِ پیش۔ یِم آیہِ اَسہِ برونٛٹھ کنہِ حظ جناب غلام نبی چھان صٲب، تہٕ یِم چھِ یِہنٛدۍ فرزند، اور ماشاء اللہ یہِ چھُ یِمن خٲطرٕ ایپرِشیٹ کہِ یِم چھِ، یُس یہِ زیارت تُہۍ وٕنکیٚس وٕچھان، یِم چھِ پننِس لاگتس پٮ۪ٹھ، اَتھ منٛز چھُنہٕ کُنہِ ادارُک، کُنہِ تنظیٖمُک، کُنہِ نظمُک سپورٹ کینٛہہ۔ یِم چھِ پننِس خرچس پٮ۪ٹھ یِمو یہِ سورُے یہِ ییٚتٮ۪تھ یہِ خوٗبصوٗرت یہِ جایہِ ہن بنٲومٕژ اصٕل پٲٹھۍ۔ اور انشاء اللہ الرحمن، اللہ تعالیٰ دِیہِ یِمن امیُک اجر، اور انشاء اللہ الرحمن پکناوِ یِم یہِ، یُس یہِ نظام چھُ، یِم پکناون برونٛٹھ۔ تہٕ بہٕ کرٕ غلام نبی صٲبس سۭتۍ ہم کلام گژھنہٕ برونٛٹھ یہِ کتھ زِ یِم دِن پنُن تعارُف پننہِ زبٲنۍ پانے۔ السلام علیکم۔ وعلیکم السلام۔ أسۍ چھِ غلام نبی نجار صٲب حظ، بانڈی پورہ سملر۔ تہٕ تُہۍ کیٛاہ چھِو ظفر صٲب یژھان تہٕ اَسہِ کیٛاہ چھُ وَنُن؟ حضرت، بہٕ چھُس یژھان زِ یِم اَسہِ یِم گُلچھان صٲب ٲسۍ، اہن حظ۔ یِم چھِ، یِہُنٛد زیُن، یِہُنٛد وۄتھُن بِہُن کٕمَن گُنماتَن سۭتۍ اوس، یِمَن کُس اوس مُرشِد، یِم کَتہِ ٲسۍ روزان، یِمو کِتھ پٲٹھۍ چھُ یہِ سسٹم، یِم کَتھ ایجہِ منٛز درٛایہِ ییٚمہِ دُنیا منٛز تہٕ شٲعری منٛز کِتھ پٲٹھۍ کیٛاہ یِہُنٛد کار کسب کیٛاہ اوس؟ یِم چھِ 1931 عیٖسویَس منٛز حظ زامٕتۍ، تہٕ زامٕتۍ چھِ یِم ییٚتی سۄمنر حظ چھِ یَتھ وَنان۔ تہٕ یِم چھِ کُنُے اولاد اوسمُت پنٛنِس مٲلِس ماجہِ حظ، بیٚیہِ اوس نہٕ بوے ووے یِمَن حظ کٕہٕنۍ۔ تہٕ 12 ؤری وٲنٛسہِ منٛز چھِ گُل صٲبَس اَتھ تصوفَس کُن گوٚمُت از قُدرتی حظ لاے۔ تہٕ پَتہٕ وٲتۍ یِم ماڈر حظ، ماڈر اوس ییٚتہِ اَسہِ بۄن کُنُے چھُ سُہ 2-4-5 کِلوٗمیٖٹر حظ۔ تَتہِ اوس محمد سُلطان رٲتھٕر صٲب حظ، سُہ اوس شہباز صٲبِ سولر سُنٛد طٲلب حظ۔ تہٕ أمِس نِش وٲتۍ یِم، اَتہِ رٔٹ یِمو کَتھ، تہٕ کینٛہہ کال گٔژھِتھ وٲتۍ یِم بیٚیہِ سُلطان صٲبَس نِش، تہٕ سُلطان صٲبَس ووٚنُکھ، کوٚرُکھ بیان، تہٕ تِمو دوٚپہَکھ، "تۄہہِ چھُو یہِ وٕچھمُت کِنہٕ تۄہہِ چھُو یہِ بوٗزمُت؟" گُل صٲب ووٚتھُکھ، دوٚپُن، "نہ حظ، یہِ چھُ مےٚ پنٛنیو چٔشمو وٕچھمُت۔" تہٕ دوٚپہَس، "ژٕ نیر خۄدایَس حوالہٕ۔" سُہ کوٚرُکھ دستگیٖرَس حوالہٕ تہٕ ژٕ نیر۔ اَمہِ پَتہٕ 13 ؤری وٲنٛسہِ منٛز کوٚر گُل صٲب چھان، درٛاو چھانہٕ کامہِ حظ مٔزوٗرۍ کَرنہِ تہٕ ووت یہِ أرِن۔ أرِن اوس فتح چوپان اَکھ، مطلب اَکھ، یا سُہ اوس رَچھان یِم تیٖر ویٖر اوس، باکھَن اوس گژھان حظ۔ بِلکُل۔ تہٕ تٔمۍ سٕنٛدِ گَرِ اوس سُہ بَناوان مکان حظ۔ تٔمِس اوس پَنُن فقیٖر حظ کبیٖر صٲبہِ چھان، یِم نٲدۍ وارِ رٲنۍ وارِ روزان ٲسۍ۔ نٲدۍ یار ریناوارِ، ریناوارِ حظ، سرینگرَس منٛز حظ۔ تہٕ گُل صٲب اوس بَڑٕ تَشنہٕ کہِ بہٕ کیٛاہ کَرٕ، بہٕ کوٚت گژھٕ تہٕ بہٕ کَتہِ لَبہٕ پَنُن حِساب۔ تہٕ پَتہٕ نیوٗ فتح چوپانہِ ذٔریعہٕ ووت گُل صٲب رٲنۍ وور حظ کبیٖر صٲبُن گَرٕ، رٲنۍ وور نٲدۍ یار۔ تہٕ تَتہِ گٔے گُل صٲبَس کبیٖر صٲبَس سۭتۍ زان تہٕ سِلسِلہٕ روٗد پَکان حظ۔ تہٕ 2013 منٛز درٛاو گُل صٲب چھان نیٚمہِ دُنیا تہٕ کوٚر تٔمۍ نقل تہٕ روٗد سُہ مدفوٗن حظ پنٛنِسٕے زٔمیٖنَس منٛز۔ تٔمۍ ٲس مےٚ حظ ؤصیت کٔرمٕژ کہِ ییٚمہِ ساتہٕ بہٕ نیرٕ تہٕ مےٚ واتنٲیزِ ژٕ پنٛنِس زٔمیٖنَس منٛز۔ مےٚ ووٚن تٔمِس تَمہِ ساتہٕ، مےٚ دوٚپمَس، اَسہِ اوس، مطلب، مےٚ زیُٹھ اوس برادر اَکھ، سُہ گُزریو، تٔمِس پَتہٕ گُزرے مَدر تہِ۔ مےٚ دوٚپ، اگر ژےٚ یہِ اوسُے غرض، تیٚلہِ ترٛاوٕ ہا بہٕ زٔمیٖن کنال پَننُے تہٕ أسۍ بیٚہمہو سٲری ژےٚ آس پاس۔ تہٕ ژےٚ کیٛازِ ووٚنُتھ یہِ تِمَن پَتہٕ؟ دوٚپُن، یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ زٔمیٖن نصیٖبَس، بہٕ ہٮ۪کہٕ نہٕ اَتھ منٛز کٔرِتھ کِہیٖنۍ۔ مےٚ چھِ لَگان 13 پھٕٹہٕ زٔمیٖن۔ یہِ چھُ گُل صٲبَن مےٚ پانہٕ ووٚنمُت۔ تہٕ پَتہٕ ترٛایہِ مےٚ 6 آنٛچہِ بیٚیہِ اَتھ روزے شریٖفَس تہٕ اَتھ بَنوو مےٚ 14 پھٕٹہٕ حظ۔ 14 باے 14 بَنوو مےٚ گُل صٲبُن یہِ کار۔ تہٕ مگر اَمہِ پَتہٕ روٗد گُل صٲبُن یہِ سِلسِلہٕ، تھوڑا بہت ٲس تٔمۍ مےٚ اَتھ سۭتۍ لاے کٔرمٕژ تہٕ بہٕ روٗدُس یہِ کار برونٛہہ کُن، برونٛہہ کُن۔ یُس زَن اَسہِ اَتھ منٛز رحمان صٲب اِشبٲرۍ صٲب ٲسمٕتۍ چھِ، یِہُنٛد رول کیٛاہ چھُ اوسمُت حظ یِہِنٛدِس سِلسِلَس سۭتۍ حظ؟ یا عبدالاحد ناچار صٲب چھِ ٲسمٕتۍ، یِہُنٛد سِلسِلہٕ کیٛاہ اوس یَتھ؟ یِمَن اوس قٲدری سِلسِلہٕ حظ۔ اہن حظ۔ اہن حظ، یِمَن اوس قٲدری سِلسِلہٕ۔ تہٕ بُنیٲدی اوس گُل صٲب یُس چھُ، یہِ چھُ اوسمُت آلریڈی دستگیٖری سِلسِلَس سۭتۍ حظ۔ اہن حظ۔ گُل صٲبَس یُس ماجہِ ہُنٛد بٕڈِ بب چھُ اوسمُت، سُہ چھُ اَجہِ سُکھ حظ، اَجہِ چھُ اَکھ گاما اَکھ ییٚتہِ سرینگر روڈسٕے پٮ۪ٹھ حظ یِوان۔ سُہ چھُ اوسمُت تَتھ وقتَس منٛز بَڑٕ زبردست فقیٖر حظ۔ تٔمِس چھُ ناو حظ اوسمُت رحیٖم صٲب، رحیٖم صٲبہِ اَجہِ سی چھِ تٔمِس وَنان حظ ٲسمٕتۍ۔ تہٕ تَمہِ پَتہٕ اوس، مطلب، کبیٖر صٲبَس سۭتۍ رحمان صٲبُن اوس سُہ فرزند، تہٕ رحمان صٲبَس اوس زیُٹھ ہیوٗ طٲلب، تٔمِس ٲسۍ وَنان عبدالاحد ناچار، احد گنَے۔ تِم ٲسۍ بِذٲتی احد صٲبُن یُس سُہ مول اوس، سُہ اوس بِذٲتی حظ ییٚمی سانی علاقُک۔ پَتہٕ درٛاو تٔمۍ سُنٛد مول، تِمو کٔر ہِجرت ییٚتہِ تہٕ وٲتۍ تِم ریناواری تہٕ بَنوو تِمو گرا جمال لَٹہِ گرا کَتٕنۍ تہٕ پوٚتُس روٗد احد صٲبہِ گنَے حظ رٲنۍ وارِ۔ تہٕ سُہ چھُ کبیٖر صٲبَس زیُٹھ ہیوٗ طٲلب حظ۔ مگر اَتھ دورَس منٛز چھُ کبیٖر صٲبَن ووٚنمُت رحمان صٲبَس، دوٚپنَس، ہے عبدالاحدہ، مےٚ چھِ واریاہ، مطلب، اولاد چھَم واریاہ، ژےٚ چھِنہٕ مجبوٗری گژھنَس کُنہِ جایہِ۔ البتہ بنڈپورِ چھُ مےٚ کُل اَکھ لوگمُت، تور گٔژھۍ زِ، تَتھ کُلِس نِش وٲتۍ زِ۔ یہِ چھُ اوسمُت احد صٲبہِ ناچار کوٹدٲری تہِ کران حظ، مطلب، پنجاب اوسمُت گژھان، اَپٲرۍ اوسمُت پھیران، اَنان اوسمُت مال، ترٛاوان اوسمُت ہول سیل، مطلب، کوٹدار اوسمُت۔ أمِس چھُ واریاہ ٹایم لوٚگمُت۔ اَتھ دورَس منٛز چھِ گُل صٲب چھانَس واریاہ مُصیٖبت پیٚمٕتۍ وٕچھمٕتۍ تٔمِس تہٕ واریاہ سختی آمٕژ۔ تہٕ بہرحال آمُت چھُ احد صٲبہِ ناچار تہٕ گوس گُل صٲبَس سۭتۍ رٲبطہٕ۔ گُل صٲبُن وَنُن چھُ کہِ کیٛاہ پتہ احد صٲب کَتہِ چھِ، کیٛاہ چھِ، مےٚ چھُ راز شاید کھولُن، بہٕ کیٛاہ کَرٕ، یہِ روٗد أتھۍ منٛز پریشان۔ پَتہٕ چھِ اَکھ کرامت، اور گژھنٕچ چھِنہٕ ضوٚرَتھ حظ کینٛہہ، اَکھ کرامت اَکھ ہٲومٕژ احد صٲبَن گُل صٲبَس تہٕ اَتھ منٛز چھُ گُل صٲب واریاہ پریشان گوٚمُت۔ تہٕ پَتہٕ چھُنَس ووٚنمُت احد صٲبَن، دوٚپنَس، ہے، ژٕ وَن سا، کَتہِ اوسُکھ ژٕ تہٕ کیٛاہ چھُکھ ژٕ کَران؟ پَتہٕ چھُ گُل صٲبَس ییٚلہِ دِلَس منٛز بیوٗٹھ تہٕ أمۍ چھُ ووٚنمُت أمِس یِتھ پٲٹھۍ چھِ دٔلیٖل۔ تہٕ دوٚپمُت چھُنَس، چون چھُ بَڑٕ کمال، ژےٚ چھُے مُبارک، ژٕ چھُکھ وٕنیُک تام بچیومُت۔ تہٕ پرواے چھُنہٕ کینٛہہ، أمۍ کٔر أمِس تھوڑا تشریح تہٕ دوٚپنَس، "پَکھ سا ژٕ وۄنۍ یِتھ پٲٹھۍ۔" تہٕ روٗد جناب یہِ سلسلہٕ وٕنیُک تام حظ چالوٗ۔ اچھا، یُس یِہُنٛد شٲعری ہُنٛد انداز چھُ اوسمُت، شٲعری منٛز چھِ تُہۍ اَسہِ نَیہِ ہُنٛد سوز، اَتھ چھُو تۄہہِ اَکھ زٕ جلدٕ کمپلیٖٹ کٔرمٕژ حظ۔ اہن حظ۔ یِہٕنٛز کمپلیٖٹ شٲعری کۭژاہ چھِ ٲسمٕژ حظ؟ یِم چھِ لگ بگ، اَتھ چھِ مےٚ کُلیات حظ بنٲومٕژ۔ اہن حظ۔ تہٕ بہٕ چھُس نہٕ پانہٕ مطلب پڑھا لکھا کینٛہہ، مےٚ پیوٚو أکِس بیٚکِس زارٕ پار کَرُن تہٕ لیکھُن، تِمن خدمت کَرٕنۍ گرِ، کینٛژھن پیٚیہِ اُجرٲیی تہِ دِنۍ، کینٛژھو کوٚر برادٔری منٛز فری تہِ۔ تہٕ پتہٕ ییٚمہِ ساتہٕ اَتھ ٹوٹل کوٚر تہٕ گٔنٛزرٲے مےٚ یِم ورق، یِم سَمے 750 پیج حظ۔ اچھا، اچھا۔ آ، تہٕ یہِ لیٚچھ اَسہِ، بنہٕ کوٗٹ چھُ اَسہِ کٲتِب اَکھ، چھُ گورمٮ۪نٛٹ پرٛٮ۪سَس منٛز اوس کران سٔروِس، سُہ آو رِٹایر، تہٕ تٔمۍ لیٚچھ، تٔمِس چھُ ناو عبدالغنی خواجہ۔ اہن حظ، اہن حظ۔ تہٕ وٕنہِ چھِ اَسہِ یہِ گرِ حظ کِتاب۔ یِم کۭژاہ غزلہٕ کۭژاہ آسان حظ؟ یِم حظ آسان لگ بگ 550، 600 غزلہٕ۔ یُس زَن خاص کانٛہہ غزل، یُس زَن تُہٕنٛدِس، کیٛازِ تۄہہِ آسِوٕ وارٕ کارٕ 2000، وۄنۍ گٔے لگ بگ 13 ؤری آسان گٔمٕتۍ حظ لگ بگ درٛامتِس حظ گُلشان صٲبَس۔ تِمَن کُس ٲس ساروی کھۄتہٕ پسنٛدیٖدٕ غزل، یِم زَن تِم وِزِ وِزِ دۄہراوان ٲسۍ؟ سۄ چھا تَمِکۍ کینٛہہ مِصرٕ چھا تۄہہِ یاد؟ آ، کوٗشِش کَرٕ بہٕ۔ سُہ اوس اکثر مطلب وَنان، "وَلَے ویٚسہِ یے باغ وَسوے، زاگ ہٮ۪مو یارسٕے۔ واہ۔ عشقہٕ نارنَے چھُم شیلان، چھِس تَوَے اِنتظارسٕے۔" واہ، واہ۔ یہِ اوس گُل صٲبَس اکثر مطلب اوس یہِ اَتھ گٮ۪وان حظ۔ یُس زَن یِہُنٛد کلام اوس آسان، یِم کیٛاہ ٲسۍ اَتھ کلامَس پَنُن لیٚکھُت لیکھان حظ؟ یِم ٲسۍ لیکھان گُل صٲبہِ چھان۔ اچھا۔ سوملٕرۍ گُل چھان۔ اچھا، اچھا۔ آ۔ اچھا، دوٚیِم چیٖز چھُ بیٛاکھ چیٖز، یُس یہِ یِہُنٛد روضہ شریٖف تہِ چھُو، ماشاء اللہ، تۄہہِ پننہِ لاگتہٕ سۭتۍ، خۄداے سٕنٛدِ مہربٲنی سۭتۍ بنوومُت حظ یِمن۔ ییٚتٮ۪تھ چھُو تۄہہِ بینرٕ ہن باقٕے چیٖز تہِ لوگمُت۔ تُہۍ چھُوا یِہُنٛد دۄہ مناوان حظ؟ اہن حظ، أسۍ چھِ مناوان، مگر نایٹَس چھِ مناوان۔ دۄہَس چھِ أسۍ ییٚتہِ حظ، یَتھ روضہ شریٖفَس پٮ۪ٹھ ختمِ قرآن پَران حظ۔ آسان چھِ واریاہ ییٚتہِ ختمِ قرآن پَران، تہٕ راتَس چھِ أسۍ پَتہٕ محفِل کَران، بوزان چھِ أسۍ گُل صٲبنُے کلام کہِ گُل صٲبَن کیٛاہ چھُ ووٚنمُت تہٕ أمۍ کیٛاہ چھُ لیوٚکھمُت۔ یُس زَن یِہٕنٛز یۄس یہِ کِتاب چھِ مےٚ اَتھَس کٮ۪تھ، نَیہِ ہُنٛد سوز، اَتھ چھا تۄہہِ گورمٮ۪نٛٹ کہِ طرفہٕ کُنہِ جایہِ سپورٹ میلیومُت حظ؟ نہ حظ، نہ، نہ۔ یہِ چھا تۄہہِ پنٛنِس لاگتَس پٮ۪ٹھ؟ پنٛنِس لاگتَس پٮ۪ٹھ۔ اور اگرے گورمٮ۪نٛٹٕکۍ نفر آیہِ کینٛہہ آسہِ اَسہِ، خاص کر اَسہِ یۄس اَسہِ ہردِل عزیٖز پَنٕنۍ کلچرل اکیڈمی وٕچھان آسہِ، اہن حظ۔ بوزان آسن تِم تہِ، انشاء اللہ الرحمن، مےٚ چھُ یقیٖن زِ کیٛازِ یُس کلچرل اکیڈمی ہُنٛد سپورٹ اَسہِ کٔشیٖرِ منٛز چھُ وٕنکیٚس، یُتھ ہیوٗ ڈپارٹمنٹ، یوٗتاہ کٲم ہارڈ ؤرٕک کرن وول چھُ کھال کانٛہہ ڈپارٹمنٹ آسان۔ اگرے تِم وٕچھان آسن، بہٕ چھُس تِمن پننہِ طرفہٕ، ظفر احمد بٹ چھُس حیات نبی، ایز اے چیئرمین حیات نبی صوفیہ موٗمٮ۪نٛٹ، تِمن رِکویسٹ کران کہِ یۄس یِہٕنٛز یہِ کِتاب چھِ، یہِ گٔژھ باضٲبطہٕ طور سانٮ۪ن کِتاب گرن منٛز لگٕنۍ۔ خاص کر یِم اَسہِ لایبریریٖز چھِ، یونیورسٹی آف کشمیٖرَس منٛز چھِ لایبریریٖز، تَمِکۍ زُما تہِ آسن مےٚ وارٕ کارٕ ماشاء اللہ وٕچھان۔ تِمن تہِ چھُس بہٕ رِکویسٹ کران کہِ یہِ کِتاب یۄس چھِ، یہِ گٔژھ تَتہِ روزٕنۍ، یۄس تَتِچ لایبریری چھِ، ایس پی لایبریریٖز چھِ، یِم سرینگرَس منٛز سکوٗلہٕ کالجَن منٛز لایبریریٖز چھِ، یہِ کِتاب گٔژھ، تاکہِ یُس اَتھ منٛز یہِ مொدُر تہٕ میوٗٹھ کلام چھُ، یہِ گوٚژھ أکِس یوٗتھَس تام واتُن۔ اور یہِ یوٗتھ وٕچھِ ہا کہِ سون تصوف، سون فخر، سون یہِ صوٗفیت، سون یہِ محبت، یہِ ماے، یہِ سیٚزر، یہِ پزر، یہِ أکِس گُنہٕ ماتَس نِش اوسمُت کِتھ پٲٹھۍ چھُ۔ اور یُس تٔمۍ پَنُن بیان چھُ کوٚرمُت، خاص کر وَنہٕ بہٕ یِمو منٛز گُلشان صٲبَن چھُ یَتھ منٛز معراج نامہٕ تہِ لیوٗکھمُت حظ۔ وِزِ وِزِ مےٚ ووٚن اوٚتامَتھ تہِ تۄہہِ کہِ پویِنٛٹ ٹُو پویِنٛٹ چھِ تِمو کَتھ کٔرمٕژ تصوف کٮ۪ن واریاہَن نۄقطَن ہٕنٛز۔ تہٕ یَتھ بارَس منٛز تھوڑا رَژھ کھنٛڈ غلام نبی چھان صٲب، یِم زَن نجار اَصلی چھِ، چھان چھِ یِم تخلص سان وۄنۍ لیکھان، کیٛازِ یِم چھِ کارٕ کِنۍ ٲسمٕتۍ حظ، بِلکُل۔ چھانہٕ کٲم کَران، اور گُل چھان صٲب یِم تہِ چھِ ٲسمٕتۍ کارٕ کِنۍ چھانہٕ کٲم کَران۔ یِم چھِ لۄکٹِس مۄکٹِس أکِس گَرَس منٛز ییٚتٮ۪تھ بَسان۔ اور أزیُک یُس یہِ ویٖڈیو أسۍ بَناوان چھِ، یہِ چھُنہٕ کانٛہہ پبلسٹی وبلسٹی اَسہِ ضروٗرت کینٛہہ۔ مےٚ چھُ اوٚتامَتھ تہِ ووٚنمُت کہِ مجھے اس چیز سے کوئی سپورٹ، مطلب، بہٕ چھُس نہٕ یہِ یَژھان کہِ بہٕ کَرٕ کٲنٛسہِ ہٕنٛز پبلسٹی، مگر ییٚتٮ۪تھ أسۍ کلامَس کُن نظر پٮ۪وان چھِ، یہِ چھِ پبلسٹی پَنٕنۍ پانَے گژھان پَتہٕ۔ کیٛازِ اَتھ منٛز چھُ میچھر سُہ آسان۔ کیٛازِ یہِ میچھر گوٚژھ أکِس تٔمِس یوٗتھَس تام واتُن، ییٚمہِ وِزِ یہِ پَرِ ہا، نا دٔلیٖلہ معاملہ چھُ تہٕ چھُ کیٛاہ، اور یہِ سَمجھِ ہا سُہ۔ انشاء اللہ الرحمن، یِتھی پروگرامز، یِتھی ڈاکومٮ۪نٹریٖز بَناوو أسۍ وِزِ وِزِ، ہر وِزِ بَناوو أسۍ، تاکہِ تُہُنٛد سپورٹ ییٚمہِ وِزِ اَسہِ گِفٹ آف صوٗفیتَس روزِ، اور أسۍ کَرو کوٗشِش پنٛنہِ طرفہٕ ہر وقتہٕ اَمِچ مزیٖد زانکٲری تۄہہِ دِنۍ۔ واقعی ییٚمِس تۄہہِ آسہِ یقیٖن زِ تۄہہِ آسہِ سون پروگرام پسنٛد یِوان، تُہُنٛز اَکھ شابٲشی چھِ سانہِ خٲطرٕ اَکھ بوٚڑ بارٕ سسٹم اَکھ آسان کہِ اَسہِ چھُ تَمہِ سۭتۍ دِلَس اَکھ سکوٗن یِوان، نہ، أسۍ چھِ صحیح وَتہِ پٮ۪ٹھ۔ اور انشاء اللہ الرحمن بیٚیہِ کُنہِ پروگرامَس منٛز سَمکھو یقیٖن سان، پَژھِ سان اور صوٗفیتَس بَرو لول۔ والسلام۔ سُے روزِ غٲر زان اَتھ وَتہِ۔